نیت حٲصِل کوٚروٕ، اَمیُک اجر کُس دِیو؟ یِہوٚے مُشکِل کُشا نبی رحمت علیہ السلام۔ گۄڈٕ تُلو بیٚیہِ اَکہِ لَٹہِ أسۍ اَتھ۔ منٛگو خۄدایا شفیع المومنین مُشکِل کُشا امیر المومنین علیہ الصلوۃ والسلام سٲنۍ حاجات کر روا، سانٮ۪ن گۄنہَن کر تہٕ گُزران۔ الہی خۄداوندا شفیع المومنین بیمارِ کربلا بیمار شفا۔ خۄدایا شفیع المومنین ابو الفضل العباس علیہ الصلوۃ والسلام سٲنۍ حاجات کر روا۔ الہی خۄداوندا اَسہِ چھِ اُمید خۄدایا شفیع المومنین جناب زہرا سلام اللہ علیہا، اَسہِ سارنٕے کر تہٕ زیارت جناب المعصومین نصیب۔ حج بیت اللہ کر تہٕ نصیب، زیارت شام کر تہٕ نصیب۔ آب یِوان، تَمہِ ہوا سۭتۍ چھُ گژھان سُہ ہُشار۔ یِتھَے پٲٹھۍ، مگر سُہ ہوا چھُنہٕ یہِ ہوا آسان، سُہ چھُ یِوان جنتہٕ منٛز گژھان نٲر یَلہٕ، تَمے سۭتۍ چھُ گژھان۔ یِتھَے پٲٹھۍ چھُ گژھان أکِس دوستدار سُنٛد یہِ دِل امیر المومنین علیہ السلام۔ دوستدارو، یُتھ شاہ پرند ویبہٕ۔ بشان حیدر کرار، زیر جوار، مولا امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام سٕنٛدِس ناوس پٮ۪ٹھ پٔرِو آوازِ بلندتر صلوات۔ ییٚلہِ درٛایہِ تِموٕے صاحب زبانو یِہِنٛدِ اعجاز وَنان، اَنہٕ کَتہِ سۄ زبان آسہٕ پَتہٕ۔ تُہۍ چھِو زانان، وقتٕچ چھِ آسان، حُکُم چھُ آسان خاص خیال۔ تو اَکہِ فصل الخطاب شاہ قبلہ۔ درٛاو منٛز مسجدِ بصرس روزِ جمعہ۔ نمازِ سمیو۔ کرِ احدا جہودا تیُتھ دروغ ون، کرِ اقرار شاہ نعوذ باللہ۔ دپہِ چھُس دوستدار کوٚرُم، کوٚرُم اسلامس اقرار، چھنہٕ امہِ کھۄتہٕ جان کانٛہہ وتھا۔ مگر مولا کیٛاہ چھُس ونان؟ وقت مۄکلیو۔ شعر زِ أسۍ چھِ پننٮ۪ن دوستن کران۔ واپس ونان مولا، أنِو نا ایمان، کیٛاہ چھُ ونان مولا؟ شعر زِ أسۍ چھِ کران پننٮ۪ن دوستن۔ مےٚ ووٚن تۄہہِ گۄڈٕنیتھٕے، بہٕ چھُس اکھ ادنا، مگر ییٚمہِ مجلسہِ منٛز چھُ گژھان امیر غریب۔ غریب کیٛاہ چھُ گژھان؟ تُہۍ وٕچھِو، دِل چھُ واتناوان۔ پتہٕ چھُ مولا پنٕنۍ یٲری کران وول۔ اَمہِ ووٚن موضوٗع۔ کیٛازِ أسۍ چھِ پننٮ۪ن دوستن کران۔ اوس تتہِ تنوٗرا نارُک بہار، زن سُہ جہنمُک خزان۔ شاہ جی چھُکھے دوستدار اتھ منٛز، یُس چھُ۔ نہ، نہ، وقت مۄکلیو۔ تۄہہِ وَنے زُو ووٚنُن نا أکِس، زُو ووٚنُن۔ مگر دوستدار۔ جہوٗد زِ واپس ونان۔ یا شاہ تُہٕنٛدۍ دوستدار۔ مولا کیٛاہ چھُس واپس ونان؟ شاہ زِ تِمن۔ ترمذیَس منٛز من صمت نجا، یَتھ منٛز یُس ژھۄپہٕ کٔرِتھ بیٚہہِ نا، خاموشی چھِ اکثر وقت سُہ چھُ پننِس مولا مُشکِل کُشا۔ وۄنۍ یُس کِتھ پٲٹھۍ تَگیو منٛگُن؟ شاہ زِ تِمن۔ امام حسین کِس دوستدارس کیٛاہ پزِ تیٚلہِ کرُن؟ یہِ بوٗزِو، یہِ کَتھ وَنو۔ عاشق پان پروانے، پروانے، ادٕ یِم آسن ادٕ یِم آسن شاہ تس قدر تہٕ مال اننہِ سوزان۔ ؤتھۍ تہٕ لول شاہ سٕنٛدِ زنہٕ شولہٕ سان۔ سوداگر ووت پنُن گرٕ، پننہِ آشینہِ ووٚنُن، تُہۍ چھِو آشِنۍ کس چھِ ونان؟ ییٚمہِ ساتہٕ ووت، دوٚپُس، مےٚ کوٚر مولایہِ کایناتن۔ دپان تمام بچہِ پٮ۪ٹھ یہِ کینٛژھا گرِ چھُ جان مال درٛاو۔ تُہۍ وٕچھِو، دپان چھَس آشِنۍ پنٕنۍ، ژٕ چھُکھ نہٕ نارس منٛز، مگر چھُکھ نارس منٛز، کیازِ وقت ٹایم مٔٹہِ، جلدی وات امیر المومنین علیہ الصلوۃ والسلامس نِش۔ یانہِ ووت وزارو، تانۍ ژاو نارس۔ نارس کیٛاہ سپُد؟ افسر۔ وقت مۄکلیو، بہٕ چھُس زانان، بہٕ کَتہِ چھُس زانان، کرنہِ۔ مگر دوستان، أسۍ تہِ منٛگوس، وُنہِ اوس نا ذاکر صٲب وَنان، چٲنی اُمید چھَنہٕ آدٕ۔ کَرِ نارس گُلزار محبت۔ کَرِ نارس گُلزار۔ کُس کُس ہے بے زبان؟ یِمو ضروٗر، اَسہِ چھُ ساروی کھۄتہٕ تاوان۔ أسۍ منٛگوس خۄدایا سٲنٮ۪ن گۄنہَن کر گُزران۔ یس تگہِ منٛگُن ییٚتہِ، یس تگہِ منٛگُن، کیٛازِ کتہِ نیرو خٲلی؟ أسۍ چھِ بے زر ابوذر بٔنِتھ نیرو ییٚمہِ مجلِس منٛز۔ یِمو بس، صلوات سوٗزِو مولاس۔ 5 منٹ، 5 منٹ۔ جہوٗدۍ پرِ درود، پرِ کلمہٕ، کیٛاہ پوٚرُن؟ لا الہ الا اللہ۔ بیٚیہِ پوٚرُن محمد صلی اللہ علیہ وآلہ وسلم۔ بیٚیہِ کیٛاہ پوٚرُن؟ علی۔ 700 لوٗکھ ہٮ۪تھ سپُد مُسلمان۔ بس یہِ کرٛیک بنٛدٲوِتھ درٛاو۔ مےٚ پیوٚو یاد مُصیٖبت، فقیٖرا خاک لحاظ وٕنکیٚنَس۔ یُتھ مولا معجز نما۔ ہاے، ہاے، نا۔